يصبح رجل مؤمنا ويمسي كافرا۔ صُبحن آسہِ آسان مومن، شامن آسہِ آسان کٲفر۔ صُبحن آسہِ آسان ایمان کِس حالتس اندر، شام واتان واتان آسہِ أمۍ ایمان آسان مۄکلومُت۔ شامن آسہِ آسان مومن، صُبحن تانۍ آسہِ أمۍ پننِس ایمانس آسان ڈونٛٹھ ژھُنمُت۔ سُہ کِتھ پٲٹھۍ آسہِ حالات؟ تۄہہِ چھُو آز واضح یِم عمل برونٛٹھ کُن۔ سُہ پتہٕ تۄہہِ ویڈیو کلپہِ منٛز برونٛٹھ کُن ییٖتن، سُہ پتہٕ تۄہہِ اتھ معاملس اندر پرنٹ میڈیا یا الیکٹرانک میڈیا کہِ حوالہٕ برونٛٹھ کُن یِوان، گوٚو نوجوان مُتٲثر۔ نہ حض، علی مرزا تہِ چھُ کیٛاہ تام، علی مرزا تہِ چھُ کیٛاہ تام ونان، فلٲنۍ تہِ چھُ کیٛاہ تام ونان، فلٲنِس تہِ چھُ کیٛاہ تام، یہِ تہِ چھُ نوٚو دلیل ونان۔ اگر نہٕ ژےٚ برابر اوسُے استقامت اتھ دیٖنس تہٕ اسلامس پٮ۪ٹھ، یہِ ژےٚ پٮ۪ٹھٕ آوُے بیان کرنہٕ، تیٚلہِ گژھکھ ژٕ کیٛاہ؟ ژٕ گژھکھ اتھ واوس اندر وِرٕ، ژٕ گژھکھ اتھ آبس اندر وِرٕ۔ بیٚیہِ تری نہٕ ژےٚ فکرے بہٕ کتھ اندر ووتُس، مےٚ کپٲرۍ پیوٚو ایمانس تاوَن۔ آز چھُ تہِ چیٖز گژھان۔ ژےٚ چھُے آز یِوان اکہِ سایڈٕ اتھ معاملس اندر اکھ ویڈیو کلپ، بیٚیہِ سایڈٕ چھُ یِوان جاوید غامدی، سُہ چھُے ونان بیٚیہِ سایڈٕ، اور ژٕ چھُکھ یکدم دپان، نہ حض، ییٚتے چھُ کیٛاہ تام نوٚو ونان۔ دلیل کیٛاہ چھِ؟ استقامت چھَنہٕ۔ اگر ژےٚ اعلان کوٚرُتھ، ژٕ یتھ چیٖزس پٮ۪ٹھ چھُکھ، ژٕ روز استقامتہٕ سان۔ اسلام چھُ یژھان استقامت، اسلام چھُ ہاوان تسلسل تہٕ کنٹینیوٹی۔ صحابہٕ یُتھُے ایمان اوٚن، امہِ پتہٕ ڈگمگے نہٕ۔